सब्सक्राइब कीजिए हमारे चैनल को और बेल आइकन को दबाइए हमारी लेटेस्ट वीडियो सबसे पहले देखने के लिए। हूण परेशानी होगी, ले गयो हूण इलेक्शन मा पारछड़ी मी एमएलए की फार्म। हूण के करूँगा, हूण फंस गयो मी। उस कश्मीरी पाए ने फोन कियो तो अजो आयो नी दा। के पता आवेगो कि नहीं। अस्सलाम वालेकुम खान साहब। वालेकुम सलाम। पाए मेरी, ठीक है तो? बस حظ ٹھیٖک۔ گۄڈٕ چھُ مےٚ أمِس خان صٲبَس کِس مال تَتی، گۄڈٕ ترٛاوَس مالا۔ گوٚو ٲس تھوٚپا، پگاہ ما وَنہِ۔ بیس جی، بیس جی۔ کٔرۍتو عرضا، فونا اوسوٕ لگومُت۔ می کیو تھو تِنا فون، اون لیگیو الیکشن ما۔ آ، الیکشنس چھُکھ ووٚتھمُت۔ می راتھ اوسُس اخبارس پران۔ می کار چھُڑی یا فراڈ، اون مُڈو اونگوٗٹھو کرو اون۔ تی چھُ مےٚ پَے، مُڈ چھُکھ، وۄنۍ چھُ مےٚ اورٕ چھُ پبلِکس وَنُن۔ اون کر تو، گریجویشن کٔرِتھ چھُ صاحب۔ اون کرو تو کام ایک، تو کر کام، تِنا مینا سپورٹ کرنو ہے۔ ہے، پوٗرٕ سپورٹ ہسا۔ پہلا تو تِنا کونگو اور ایک گال، تو کشمیری، اون تِنا کرونگو کشمیری ما بال۔ سُہ کرے کٲم تہٕ یتھ چھُ برٛنٛگس چھُ ووٹس 50,000، مےٚ گژھِ ہے ووٹس 45,000 یُن۔ ہے، ژٕ تھاو سا 47,000 دَجہِ گٔنٛڈِتھ۔ ہے، مےٚ چھُ چون ناو بوٗزمُت، چون چھُ خلق واریاہ مانان۔ ہے، ژےٚ چھے پَے میٛٲنۍ، بہٕ کُس نفر چھُس، بوٗزمُت آسٮ۪تھ میون۔ بوٗزمُت چھُم، بوٗزمُت۔ آز برونٛٹھ 10 ؤری۔ آ، لگو بوٗزمُت ہا چھُ۔ بہٕ اوسُس لگ بگ 40 پارٹیَن سۭتۍ، 40 پارٹی ژھٕنۍ مےٚ چھٔکِتھ۔ چٲنۍ اکھ کٔرٕم آز 41 پارٹی جویِن۔ یِہوے چھُ مےٚ بھروسہٕ، تَمے کوٚرُے ژےٚ مےٚ فون۔ کۭتیٛاہ خلق آسن مےٚ سۭتۍ؟ خلق چھُ، مےٚ چھُ بوٗزمُت چون واریاہ، سُہ کر۔ انشاءاللہ، ژٕ تھاو خۄدایَس پٮ۪ٹھ بھروسہٕ، پَتہٕ تھاو ژٕ مےٚ پٮ۪ٹھ۔ بہٕ تہِ وۄتھو چانے بھروسہٕ، ژٕ کرو کٲم۔ بیٚیہِ چھُ مےٚ بوٗزمُت اَتہِ چھُ آنجار مانجار واریاہ یِم وۄتھمٕژ پارٹی۔ ہے، کیٛاہ سا تِم کیٛاہ کَرن، تِم لۄکچہِ پارٹی چھَکُکھ سا تِم پَتھ۔ ژٕ کرو کٲم، ژٕ کر کٲم، باقٕے یِم لُکھ چھِنا، یِمن لُکن سوزو بہٕ، کولکَتھ چھُ اَسہِ پروگرام۔ یِمن لُکن سوزو بہٕ گاڑِ واڑِ، ییٚتہِ چھُ ریڈ 5 دۄہ تہِ۔ بیٚیہِ کر ژٕ کٲم اکھ۔ یِم اَنے ژٕ، بیٚیہِ کر ژٕ کٲم اکھ، اَتھ چھُ ییٚتہِ ژُنٮ۪س 10-15 ٹھیلہٕ، یِمن دِ ژُنۍ ٹھیلہ ٹھیلہ۔ اکھ چیٖز وَنَے، آز چھُ وَندٕ، سیُنا پیُنا تہِ چھُنہٕ کٲنٛسی۔ یِمن دِمو أسۍ ژُنۍ ٹھیلہ ٹھیلہ دِمو، کالچن گرٕ پتہٕ گرٕ سوزو۔ ژُنۍ ٹھیلہ ٹھیلہ تہٕ أسۍ گژھو پانے کامیاب۔ باقٕے چون آسہِ مسلہٕ، ژٕ لاگو بہٕ مُلٲزِم۔ آ، بیٚیہِ چھُ اَسہِ ہٲیِتھ دیُن، مرکزس چھُ، پارلیمنٹس چھُ اَسہِ ہٲیِتھ دیُن۔ ژےٚ چھے پتہ نِشان کیٛاہ چھُ مےٚ؟ نِشان چھُ مےٚ تھوٚمُت جاڑو۔ جاڑو، مےٚ بوٗز، ہے، اخبار ہسا پوٚر کالہٕ۔ باقٕے نیر تیٚلہِ خۄدایَس حوالہٕ تہٕ کٲلۍ کٮ۪تھ میلو۔ نیر، نیر، نیر۔ اللہ وبرکاتہ۔ تُہۍ چھِو پتہ وٕنکیٚن پبلک تہِ سمیو واریاہ ییٚتہِ۔ جاڑو صٲب آسن پکان، تِمن لگن کمٕے منٹ، 5 لگن تِمن یوٚتام واتنس۔ پکان آسن۔ ہے، کیٛاہ آے؟ جناب جاڑو صاحب! جناب جاڑو صاحب! جناب جاڑو صاحب! آ گیا جی، آ گیا۔ آ گیا جی، آ گیا۔ بیسو، بیسو لوکا، تھارو شکریہ۔ باقیو چھِ أنۍمٕژ، کینٛہہ چھِ أنۍمٕژ مالہٕ، تِم ترٛاوَن وٕنکیٚن۔ چھو تۄہہِ پتہ مت جاڑو صٲب وٲتۍ یوٚتتھ ہیوٗ۔ اَسہِ چھُ وٕنکیٚنَس واریاہ چاڑ، اَسہِ چھُ پٔتمہِ چاڑ، اَسہِ چھُ واریاہَن جایَن واتُن، اَسہِ نِش چھُنہٕ تیوٗتاہ ٹایم کینٛہہ۔ جاڑو صٲبَس برونٛٹھ کَنہِ آسن کینٛہہ عرض، تِم تھاوو أسۍ أمِس برونٛٹھ کَنہِ، باقٕے کَرن یِم پانَے کَتھ تۄہہِ برونٛٹھ کَنہِ۔ أتھۍ سۭتۍ دِمہٕ بہٕ نعرٕ اَکھ، مگر جوشہٕ سان دیٖزیو واپس اورٕ آواز۔ جناب جاڑو صاحب، جاڑو صاحب، جاڑو صاحب، آگے بڑھو۔ السلام علیکم۔ تمنا پتو ہے، اون تھارو گُجر بھائی، اون لیگیو ایسو الیکشن ما۔ تمنا مینا سپورٹ کرنو ہے، تمنا مینا ووٹ دینو ہے، سپورٹ دینو ہے۔ اون تمنا کرنو کے کام، میرو ہے چُناو نشان جاڑو کے۔ جاڑو نا سٹنو ہے ووٹ، مینا کرنو ہے کامیاب۔ اون لیگیو ایسو پہلی بار الیکشن ما۔ بیٚیہِ چھُ مےٚ باسان، ییٚتہِ چھُ مےٚ زیادٕ کٲشُر بوے، بہٕ کَرو کٲشِر پٲٹھۍ تہِ کَتھ۔ کٲشِر بایو میٛانیو، مےٚ کٔرۍزیو تُہۍ سپورٹ۔ ییٚتہِ چھُنہٕ اَسہِ تھاوُن کٲشُر تہٕ گُجُر یاد، ییٚتہِ چھُ بَنُن اَسہِ اَکھ۔ اَسہِ چھُ دیُن وٕنکیٚس مرکزَس ہٲوِتھ کٲشُر تہِ تہٕ گُجُر تہِ، أسۍ چھِ سٲری یِکوَٹَے۔ تُہۍ کٔرِو کٲم، باقٕے چھُ مےٚ تُہُنٛد ییٚمۍ پرٛیزِڈٮ۪نٛٹ صٲبَن ووٚنمُت سُہ کیٛاہ کیٛاہ پرٛابلِم چھُ، یہِ دِیے سُہ لِسٹ مےٚ کُن، بہٕ وٕچھٕ کیٛاہ کیٛاہ پرٛابلِم چھُ، باقٕے بہٕ وَنہٕ کَتھَس کیٛاہ آسہِ کَرُن، سُہ گژھِ ہے تُہُنٛد مسلہٕ پانَے حل۔ لِسٹ وٕچھو بہٕ کیٛاہ آسہِ۔ لِسٹَس منٛز چھُو تۄہہِ لیوٚکھمُت گۄڈٕنٮ۪تھ پاوَر۔ کیٛاہ چھُ لیوٚکھمُت؟ پاوَر یی تۄہہِ، پَرواے چھُنہٕ کینٛہہ، تُہۍ دِمو بہٕ ٹرٛانسفارم۔ نَتہٕ دِمو شمع ڈَبہٕ اَکھ اَکھ تہٕ تٔتھۍ پٮ۪ٹھ کٔرۍزیو زَڑا وَڑا۔ تٔتھۍ پٮ۪ٹھ کٔر۔ اَمہِ پَتہٕ چھُو تۄہہِ آب لیوٚکھمُت، آب یِیے نہ تامَتھ۔ یوٚتام نہٕ چِلے کلان مۄکلہِ، آب گژھِ پانے ییٚلہِ، پتہٕ یِیہِ کُلو کُلو آب۔ ضروٗر، ضروٗر۔ امہِ پتہٕ چھُو تۄہہِ لیوٚکھمُت سڑک۔ کیٛاہ چھُ لیوٚکھمُت؟ سڑک ژھٕنو أسۍ سورُے کھٔنِتھ۔ اتھ وَوو أسۍ مُکوے۔ ضروٗر، ضروٗر، ضروٗر۔ تِکیٛازِ سٲنۍ گُپن چھِ گٔمٕتۍ کمزور، تِمن دِمو أسۍ مُکوے اَرداب۔ ضروٗر، ضروٗر۔ باقٕے چھو تۄہہِ پَے، بہٕ چھُس تُہُنٛد گُجر بوے، تُہۍ چھِو میٲنۍ کٲشُر بوے تہِ، تُہۍ چھِو میٲنۍ گُجر بوے تہِ۔ باقٕے لاگو بہٕ تۄہہِ سورُے مُلازم۔ کیٛاہ لاگو؟ مُلازم۔ لگ جو پتہ، تھارا ٹوپیاں جو، تم غریب لوگ ہے، تمنا کوئی نہیں سنتو ییٚتہِ۔ تمنا اوں کروں گو کام، تمنا لاؤں گو کار، ایک ایک ملازم لاؤں گو، تمنا دیوں گو، ضروٗر، ضروٗر، ضروٗر۔ تمنا دیوں گو، اوں پاور بھی دیوں گو، سارا کچھ دیوں گو، امنا جانو ہے، اور جگہ جانو، امنا جلدی ہے تا پیچھا دے یہ تمہیں الیکشن جیت گئے یوں تا ہم کریں گے ان کا مسئلہ حل۔ باقی وسلام۔ بیٚیہِ وَنہٕ بہٕ کَتھ اَکھ، صُبحن اَسہِ چھُ ژٔنٛدٕروارِ دۄہ چھُ الیکشن، صُبحٲے چھُ نیرُن گرِ، چاے، یِتھ کٔنۍ سُہ بٲتھ چھُ تُہۍ وَنان، چاے چٮ۪نے ووٹ کَرے حوالے، تِتھَے کٔنۍ چھُ نیرُن، ووٹ ہن چھُ ترٛاوُن، اَدٕ چھِ چیٚنۍ چاے۔ أمِس چھُ صاحبَس دیُن ہٲیِتھ، جنوٗن سان چھُ گژھُن، أمِس دیُن ہٲیِتھ پگاہ۔ تۄہہِ پتہ صاحب، یہِ کۄس پارٹی؟ سٲنۍ چھِ گۄڈٕنِچ جموں کشمیٖرَس منٛز گۄڈٕنِچ پارٹی۔ وٕنکیٚنَس چھِ درٛامژٕ تِم پارٹی، لۄکچہِ لۄکچہِ پارٹی، تِم کۄس ترٛٹھ ژھٕنن پانَس؟ کیٛاہ کَرن تِم؟ تۄہہِ چھو پتہ، ییٚلہِ صاحب اَسہِ الیکشن زینہِ، کالہٕ زینہِ الیکشن، صُبحن کُس نظام آسہِ، تختے پلٹا یی ییٚتیُک، ییٚتیُک نظامٕے بدلہِ۔ تُہۍ وٕچھِو ییٚتہِ کُس سکوٗن یی پتہٕ۔ صاحب کیٛاہ کرن سانہِ خٲطرٕ؟ باقٕے دِمو نعرٕ اکھ وٕنکیٚن، نعرے تکبیٖر، نعرے تکبیٖر۔ وۄنۍ درٛاو نیرنُک ٹایم تہِ، آرام سان نیرو، کیازِ لتہٕ مُنجِن گژھِ کانٛہہ، نیٖرِو آرام سان۔ چِلے کلان چھُ، وۄنۍ ییٖہن خلق، ترٛاوہن ووٹ جلدی، أسۍ تہِ ژَلہو۔ اورٕ چھُنہٕ کٕہٕنۍ یِوان۔ کیٛاہ سا ووٹ چھا ترٛاوُن؟ یہِ سِلِپ یِکُن۔ ییٚمہِ اَندٕ یِیِو، ییٚمہِ اَندٕ۔ تُہی چھِو نا؟ أنِو سا گۄڈٕ گُٹھ کَرُن تُہۍ۔ یِم چھِ بٹن، ترٛےٚ نِشان چھِ یِم۔ تُہۍ کَتھ أکِس آسہِ ترٛاوُن، تُہۍ ترٛٲیِو تٔتھۍ پٮ۪ٹھ تہٕ ووٹ گژھِ پانَے۔ تہٕ ووٹ گوٚو، نیٖرِو، نیٖرِو تُہۍ۔ وَل سا یَپٲرۍ۔ یِم چھِنہ ترٛےٚ نِشان، ترٛیٚیو منٛز یَتھ ژےٚ آسی ترٛاوُن چُنُن، تٔتھۍ ترٛٲیِو تہٕ نیٖرِو۔ توٗت، نیر سا۔ وَل سا گوٚبُر، اَن سا نوٹھ یُکُن۔ اورٕ چھُکھ ژٕ نابالغ مےٚ باسان۔ یِم چھِنہ نِشان ترٛےٚ، ترٛیٚیو منٛز دباو أکِس تہٕ نیر۔ تہٕ دباو، دباو۔ ؤلِو سا گوٚبُر، آ۔ سا ووٹ چھِ دَڑا دَڑ پٮ۪وان ییٚتہِ۔ دباو یِمو منٛز اکھ نِشانہ تہٕ دباو پانس، نیر۔ تہٕ وَل سا، اَن سا نوٹھ یِکُن۔ دباو سا یِمو نِشانو منٛز أکِس۔ تہٕ دباو ترٛیٚیو منٛز کَتھ أکِس آسہِ ترٛاوُن ووٹ۔ تہٕ دباو سا أکِس یِمو منٛز۔ تہٕ نیر سا، نیر سا۔ دباو۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ کٕم حظ؟ تُہۍ چھِوا پولنگ افسر ییٚتہِ؟ اہن حظ، أسی چھِ۔ ووٹ چھا پٮ۪وان ٹھیٖک پٲٹھۍ؟ ووٹ حظ پٮ۪وان ٹھیٖک پٲٹھۍ۔ MLA ووتمُت۔ ووٹ چھا ٹھیٖک پٲٹھۍ پٮ۪وان؟ ٹھیٖک حظ، ووٹ۔ کینٛہہ نہ حظ، کینٛہہ نہ، پرابلم چھَنہٕ کِہیٖنۍ۔ ٹایم تہِ مۄکلیو۔ ہے صاحب، اندر ترٛٲیزیو نہٕ کٕہٕنۍ وۄنۍ، ٹایم ووت، ٹایم گوٚو کلیئر۔ ہے، ییٚتہِ ہسا درٛاے سٲری۔ آ، کٔرِو بنٛد۔